یِتھ پٲٹھۍ کٔشیٖرِ ہٕنٛدیو مُسلمانو پٔتمٮ۪ن دۄہن منٛز ہوو تُہنٛدِس کردارس مبارک، تُہنٛدِس گُفتارس مبارک، تُہنٛدِس رفتارس مبارک، تُہنٛدِس اخلاقس مبارک، تُہنٛزِ دینداری مبارک، تُہنٛدِس انسانیت پسند آسنس مبارک۔ یِتھ پٲٹھۍ تۄہہِ یِم وِزِٹر، ٹیوٗرِسٹ، سیاح پننٮ۪ن گرن منٛز کٔرِو پروٹیکٹ تہٕ محفوظ۔ یہ ہمارا دین ہم سے مطالبہ کرتا ہے۔ دیٖن ونان مُسلمان گژھِ نہٕ آسُن کٲنٛسہِ انسانس تکلیف واتناون وول۔ دیٖن ونان یُس کٲنٛسہِ ہٕنٛدِس زُوس زاگہِ ہنٛگہٕ منٛگ۔ دیٖن ونان یُس کٲنٛسہِ ہٕنٛدِس مالس زاگہِ ہنٛگہٕ منٛگ، یُس کٲنٛسہِ ہُنٛد خوٗن بہایہِ ہنٛگہٕ منٛگ۔ دیٖن ونان سورہ مائدہس اندر، من قتل نفسا بغیر نفس او فساد فی الارض، ییٚمۍ کانٛہہ انسان مور، ییٚمۍ نہٕ کانٛہہ اوس مورمُت، بے گناہ مورُن، یا کوٚرُن زٔمیٖنس اندر امہِ سۭتۍ فساد بپا، سٲنِس کھٮ۪نس چٮ۪نس ترٛووُن آب، سون کھیوٚن چیوٚن بنووُن رب، کچھ نہیں کھایا ان دنوں، بہت پریشان ہوئے، بہت پشیمان ہوئے، بہت ذلیل اور رسوائی کے لحظات و لمحات ہم اندر ہی اندر جی رہے ہیں۔ یہ نہیں ہونا چاہیے۔ اس کی جتنی بھی مذمت کی جائے اتنی کم ہے۔ سب انسان قابل احترام ہے، سٲری انسان چھِ قابل احترام۔ انسان ہیٚکہِ نہٕ انسانس زُو کٔڑِتھ، انسان ہیٚکہِ نہٕ انسانس مٲرِتھ۔ رۄب ونان، ییٚمۍ کانٛہہ ہنٛگہٕ منٛگہٕ مور، فکأنما قتل الناس جمیعا، ہتا اکھ مارن والیا۔ کٔشیٖر چھِ ییٖژاہ امن پسند، ییٚتہِ چہِ لینگویج منٛز چھُنہٕ وُنہِ سامانن ناوٕے۔ أسۍ چھِ یِمو چیٖزو نِش بٔری۔ نہ ٲسۍ أسۍ جھگڑس سۭتۍ، نہ ٲسۍ أسۍ فسادس سۭتۍ، نہ چھِ أسۍ خوٗن ریزی سۭتۍ۔ أسۍ ٲسۍ راتھ تہِ امن پسند، أسۍ چھِ از تہِ امن پسند، أسۍ چھِ پگاہ تہِ امن پسند۔ أسۍ چھِو تۄہہِ پننٮ۪ن گرن منٛز جاے دِنہٕ وٲلۍ۔ البتہ چھُ اَسہِ اَکوے قصوٗر، یہِ گوٚو سانہِ سرِ زٔمیٖن پٮ۪ٹھ گوٚژھ نہٕ گژھُن، سانہِ سرِ زٔمیٖن پٮ۪ٹھ۔ یہِ چھُ اَسہِ افسوٗس، مگر أسۍ چھِو وِد اتھارٹی ونان، کٔشیٖر چھو اَمہِ نِش بری الذمہ۔ جامع اہل حدیث شیر باغ پٮ۪ٹھ چھُ اتھ پٮ۪ٹھ أسۍ سراپا احتجاج کران، سراپا احتجاج کران۔ أسۍ چھِو یِمن سارنٕے خانوادن ہٕنٛدِس تعزیتس منٛز برابر شریٖک، چاہے مُسلمان گُزرے، چاہے غٲر مُسلم گُزرے، أسۍ چھِو تمامن ہٕنٛدِس خانوادس سۭتۍ برابر تعزیتس اندر شریٖک۔ کیازِ أسۍ چھِو نہٕ نم تہِ اندر تُلنہٕ خٲطرٕ اسلامن کُنہِ صوٗرتس اندر یلہٕ ترٲومٕتۍ۔ أسۍ اگر نم تہِ تُلو، اسہِ چھُ نم تُلنس اندر تہِ ادب تہٕ احترام ہیٚچھناونہٕ آمُت۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الدين عند الله الإسلام. وقال الله تعالى في مقام آخر: من أجل ذلك كتبنا على بني إسرائيل أنه من قتل نفسا بغير نفس أو فساد في الأرض فكأنما قتل الناس جميعا، ومن أحياها فكأنما أحيا الناس جميعا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ بے عدد درود و رحمت، درود و عظمت، درود و برکات بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ یتھ دیٖنس سۭتۍ أسۍ وابستہٕ، تتھ دیٖنس چھُ ناو اسلام، ییٚمیُک روٗٹ وٲڈ یُس سیٖن لام میٖم سلمہ منٛز درٛامُت، سلمہ یسلم سلاما و سلامتا، ییٚمیُک معنی گوٚو امن، پیس۔ دین اسلام سراپا امن شانتی ہُنٛد دیٖن۔ مسلمان یُس امن پسند، سُے چھُ حقیقی پیروکار دین اسلامُک۔ دین اسلامٕچ تعلیمات امن و شانتی پٮ۪ٹھ مبنی تعلیمات ہیٚچھنٲے امنٕکۍ پیمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ ابن ماجہ، سنن ترمذی، الادب المفرد کہِ حوالہٕ، من اصبح منکم آمنا فی سربہ، میانیو امتیو، ییٚمِس تۄہہِ منٛز اللہ تعالیٰ صبح کرِ نصیب، ییٚلہِ یہِ صبحس بیدار گژھِ، أمِس آسہِ امن و شانتی ہُنٛد صبح کوٚرمُت ربن عطا، أمِس آسہِ نہٕ کانٛہہ پریشٲنی، أمِس آسہِ نہٕ کانٛہہ ٹینشن، أمِس آسہِ نہٕ کانٛہہ مصیبت، أمِس آسہِ نہٕ کانٛہہ تکلیف، أمِس آسہِ نہٕ کانٛہہ غم، أمِس آسہِ نہٕ کانٛہہ ہم، أمِس آسہِ نہٕ کانٛہہ پریشٲنی، أمِس آسہِ نہٕ کانٛہہ مصیبت گیراو کٔرِتھ۔ ییٚمِس ربن من اصبح منکم آمنا فی سربہ، ییٚمِس تۄہہِ منٛز اللہ تعالیٰ ہن امنہٕ وول صبح کوٚر عطا، شانتی وول صبح کوٚر عطا، معافا فی جسدہ، ییٚمِس اللہ تعالیٰ ہن بیدار گژھنہٕ پتہٕ صحت مند جسم کوٚر عطا، تکلیف بغٲر جسم کوٚر عطا، تندرستی وول جسم کوٚر عطا، عندہ قوت یومہ، ییٚمِس امہِ پتہٕ اکہِ دۄہُک رزق آسہِ بہم تھوٚومُت ربِ کائنات۔ ترٛےٚ نعمت۔ گۄڈٕنِچ نعمت، أمِس کوٚر صبح امنہٕ وول ربن عطا۔ دوٚیِم نعمت، أمِس کٔر جسمٲنی قوت سان صبحن بیدار گژھنُک توفیق عطا پروردگارن۔ عندہ قوت یومہ، بیٚیہِ تھووُس ربن اکہِ دۄہُک رزق اویلیبل۔ یہِ کوٗتاہ امیر، یہِ کوٗتاہ سرمایہ دار، یہِ کوٗتاہ خوش قسمت، یہِ کوٗتاہ خوش بخت۔ فکأنما حیزت لہ الدنیا، زن تہِ اوٚنُس سورُے ساز و سامان ہٮ۪تھ دُنیا، سُہ کوٚرُس عطا ذاتِ پاکہِ حضرت اللہ۔ سورُے دُنیا کوٚرُس زن مع سامان ہٮ۪تھ عطا ربِ کائناتن۔ ییٚلہِ صبح کوٚرُس امنہٕ وول ربن عطا، ییٚلہِ جسم کوٚرُس صحت مند ربن عطا، ییٚلہِ اکہِ دۄہُک رزق تہِ تھووُس مہیا ربِ کائناتن، یہِ چھُ تِمن خوش بختن اندر زن تہِ کوٚرُس سورُے دُنیا پنٕنۍ دولت تہٕ سرمایہ ہٮ۪تھ نصیب ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے ہیٚچھنٲے اسلامن، پیغمبر اسلام صلی اللہ علیہ وسلم ہن، میانیو امتیو، ییٚلہِ تُہۍ کُنہِ تہِ رٮ۪تُک ژٔنٛدٕر ٲسِو وٕچھان کھسان، سُہ شوالُک چھا، سُہ ذوالقعدہ چھا، سُہ ذوالحجہ چھا، سُہ محرم چھا، صفر چھا، ییٚلہِ تہِ تُہۍ کُنہِ رٮ۪تُک ژٔنٛدٕر ٲسِو لبان، تعلیٖم کیٛاہ چھِ؟ پیغام کیٛاہ چھُ؟ یُس میون اُمتی اتھ ژٔنٛدرس وٕچھِ، پرٛٮ۪تھ کُنہِ رٮ۪تُک ژٔنٛدٕر وٕچھنہٕ وِزِ ٲسۍزیو دُعا کران رب العالمین سٕنٛدِ دربار، اللہم اہلہ علینا بالامن، اے ژٔنٛدٕر کھالن والہِ پروردگار، اے یہِ رٮ۪تھ دِنہٕ والہِ پروردگار، اے مےٚ زندگی ہُنٛد ژونٛگ روشن تھاون والہِ پروردگار، اے میانٮ۪ن چشمن بینٲیی عطا کرن والہِ پروردگار، بہٕ چھُس یہِ چون مخلوق وٕچھان، یہِ ژٔنٛدٕر چھُس بہٕ وٕچھان کھسان، مگر ژٔنٛدٕر کھسان کھسان چھُس یہِ دعا کران، اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام، ربي وربك الله۔ دعا ٲسۍزیو پران، ییٚلہِ تہِ کُنہِ رٮ۪تُک ژٔنٛدٕر ٲسِو وٕچھان کھسان، دعا ٲسۍزیو کران ژٔنٛدٕر وٕچھنہٕ وِزِ۔ دپان ٲسۍزٮ۪س، اے ژٔنٛدٕر کھالن والہِ پروردگار، یُس یہِ رٮ۪تھ مےٚ پٮ۪ٹھ چھُ سایہِ تراوان، دعا چھُس یہِ منٛگان، یہِ رٮ۪تھ بنٲوزٮ۪ن سانہِ خٲطرٕ امنہٕ وول رٮ۪تھ۔ کیٛاہ رٮ۪تھ؟ امنہٕ وول رٮ۪تھ۔ اے ژٔنٛدٕر کھالن والہِ پروردگار، ژٔنٛدٕر کھسان کھسان، ژٔنٛدٕر وٕچھان وٕچھان سُہ چھُے دعا کران، یُس یہِ شوالُک ژٔنٛدٕر، یُس یہِ ذوالقعدہُک ژٔنٛدٕر کھولُتھ ژےٚ، دعا چھُس یہِ منٛگان، یہِ رٮ۪تھ کٔرزِ سانہِ خٲطرٕ امنہٕ وول رٮ۪تھ نصیب۔ یتھ رٮ۪تس اندر کٔرزِ میٲنِس ایمانس رٲچھ، یتھ رٮ۪تس کٔرزِ یتھ قومس سلامتی عطا، یتھ رٮ۪تس کٔرزِ اسلامٕچ عظمت عطا، اسلامٕچ نعمت ترقی اندر عطا۔ نہ صرف ژٔنٛدٕر کھسنہٕ وِزِ یوت، یِم اذکار ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صُبحن ٲسِو نماز پران، ییٚتہِ تُہۍ دعا چھِو منٛگان، اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ ییٚتہِ تُہۍ دعا چھِو منٛگان، اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت علي، أبوء لك بنعمتك علي وأبوء بذنبي فإنه لا يغفر الذنوب إلا أنت۔ ییٚلہِ تُہۍ اسمِ اعظم چھِو پران صُبحن تہٕ شامن، تتہِ ٲسۍزیو صُبحن تہٕ شامن منٛگان، اللهم إني أسألك العفو والعافية في الدنيا والآخرة۔ صُبحن پتہٕ چھِس یہِ دعا منٛگان، شامن چھِس یہِ دعا منٛگان، اے درگُزر کرن والہِ پروردگار، اے امن دِنہٕ والہِ پروردگار، اے شانتی دِنہٕ والہِ پروردگار، میٲنِس دُنیاہس کٔرزِ امن عطا، میٲنِس آخرتس کٔرزِ امن عطا، دُنیا تہِ کٔرزٮ۪م رُت عطا، آخرت تہِ کٔرزٮ۪م رُت عطا۔ اللهم إني أسألك العفو والعافية۔ صُبحن پتہٕ تہٕ شامن پتہٕ چھِس یہِ نماز ادا کرنہٕ پتہٕ دعا منٛگان، اے عفو کرن والہِ پروردگار، اے عافیت تہٕ امن دِنہٕ والہِ پروردگار، بہٕ چھُسے منٛگان، میٲنِس دیٖنس کٔرزِ عافیت عطا، میٲنِس دُنیاہس کٔرزِ عافیت عطا، میٲنِس عیالس کٔرزِ عافیت عطا، میٲنِس مالس کٔرزِ عافیت عطا۔ اسہِ دیٖزِ دۄہل تہِ امنٕچ، اسہِ دیٖزِ روتل تہِ امنٕچ، اسہِ دیٖزِ فساد نِش نجات، اسہِ دیٖزِ جھگڑٕ نِش نجات، اسہِ دیٖزِ فتنہٕ نِش نجات۔ اسلام دپان سُے چھُ امن و شانتی منٛز، ییٚمِس اللہ تعالیٰ ہن امن پھہلاونُک، امن منٛگنُک دیُت توفیق۔ یُس امنس درہم تہٕ برہم کرِ، یُس امن فسادس اندر بپا کرِ، یُس امنہٕ بجایہِ زمینس اندر چھُ فساد پھہلاوان، یُس زمینس اندر چھُ امن و شانتی درہم تہٕ برہم کران۔ وٕچھِو اسلامٕچ تعلیٖمات، امہِ پتہٕ تہِ روزِ کٲنٛسہِ شک و شُبہ۔ اسلام دپان یُس امنس چھُ کران درہم تہٕ برہم، تٔمِس چھُنہٕ یتھ دھرتی پٮ۪ٹھ، تٔمِس چھُنہٕ یتھ زمینس پٮ۪ٹھ زِندٕ روزنُک حق۔ وارٕ کٔرزیو غور۔ گوٚبرا، موبایل کر بند، گوٚبرا۔ فرماوان، یُس زمینس اندر کرن فساد بپا، یُس زمینس اندر کرن انسانیتس فتنس منٛز مبتلا، تٔمِس چھُنہٕ رویہِ زمینس پٮ۪ٹھ زِندٕ روزنُک حق۔ یہِ چھُس نہٕ بہٕ ونان، یہِ ونان قرآن، سورہ مائدہ، آیت نمبر 33۔ شانِ نزول پٔرزیو تُہۍ پانے یورٕ گٔژھِتھ۔ رب فرماوان، إنما جزاء الذين يحاربون الله ورسوله۔ ولہٕ حض بہٕ ونے تِمن کُس سزا، یِم لڑٲے چھِ کران ربس سۭتۍ، بیٚیہِ تسٕنٛدِس رسولس سۭتۍ صلی اللہ علیہ۔ یِم لڑٲے چھِ کران کٔمِس سۭتۍ؟ رۄبس سۭتۍ۔ یِم لڑٲے چھِ کران کٔمِس سۭتۍ؟ تسٕنٛدِس رسول صلی اللہ علیہ وسلم سۭتۍ۔ گوٚو اکھ قصوٗر۔ دوٚیِم، وَيَسْعَوْنَ فِي الْأَرْضِ فَسَادًا، بیٚیہِ چھِ پننہِ امہِ مٕکرِ چالہِ سۭتۍ، بیٚیہِ چھِ امہِ ڈٔٹی چالہِ سۭتۍ، بیٚیہِ چھِ امہِ کمزور کردار سۭتۍ زٔمیٖنس منٛز پھہلاوان فساد۔ یُس زٔمیٖنس منٛز فساد پھہلایہِ، تٔمِس کیٛاہ سزا؟ ؤلِو بہٕ ونہو۔ رۄب فرماوان، أَن يُقَتَّلُوا، سُہ گژھِ نہٕ زِندٕ تھاوُن زٔمیٖنس پٮ۪ٹھ۔ سُہ کیٛاہ گژھِ کرُن؟ قتل۔ أَن يُقَتَّلُوا، گۄڈٕنیُک سزا چھُ تٔمِس یُس زٔمیٖنس منٛز کرِ فساد بپا۔ أَن يُقَتَّلُوا، سُہ کٔرۍزِہون قتل، سُہ مٲرۍزِہون۔ أَوْ يُصَلَّبُوا، یا کھٲلۍزِہون پھاسہِ، یا کھٲلۍزِہون پھاسہِ۔ أَوْ تُقَطَّعَ أَيْدِيهِمْ وَأَرْجُلُهُمْ مِنْ خِلَافٍ، یا ژٔٹۍزِہوس اتھٕ تہٕ کھۄر اپوزٹ پوزیشنس اندر، دٔچھُن کھۄر کھووُر اتھٕ، یا دٔچھُن اتھٕ کھووُر کھۄر، سُہ کٔرۍزِہون بیکار۔ سُہ گژھِ نہٕ انسٲنیتس منٛز فساد ہٮ۪کُن پھہلٲیِتھ، سُہ گژھِ نہٕ انسٲنیتس پریشان کرُن، سُہ گژھِ نہٕ انسٲنیتس جھگڑس منٛز لمحات و لحظات پیش کرُن۔ یا کٔرۍزِہون قتل، یا کھٲلۍزِہون پھاسہِ، یا ژٔٹۍزِہوس اتھٕ، یا ژٔٹۍزِہوس کھۄر اپوزٹ سایڈس اندر۔ ذَلِكَ لَهُمْ خِزْيٌ فِي الدُّنْيَا۔ بوز حض، یہِ چھے أمِس فساد بپا کرن وٲلِس رۄبن تھٲومٕژ دُنیاہس منٛز رسوٲیی۔ کیٛاہ چھِنس تھٲومٕژ؟ رسوٲیی۔ یہِ چھِ أمِس دُنیٲیی سزا۔ وَلَهُمْ فِي الْآخِرَةِ عَذَابٌ عَظِيمٌ۔ ییٚلہِ آخرت گژھِ بپا، أمِس فساد بپا کرن وٲلِس کری امہِ کھۄتہٕ تہِ بوٚڑ عذاب ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اسلام دپان امنٕکۍ بٔنِو پیکر، اسلام دپان شانتی پھہلٲیِو، اسلام دپان سلامتی ہُنٛد پیغام کٔرِو عام، اسلام دپان میون معنی چھُ سلامتی، اسلام دپان مسلمان گوٚو سُہ یُس سلامتی ہُنٛد دعویدار، یُس سلامتی ہُنٛد علم بردار، یُس امنُک علم بردار۔ ییٚلہِ گۄڈٕنِچی پارٕ پرو، گۄڈٕنِچ پارٕ کس؟ الف لام میم۔ ییٚلہِ دوٚیِم رکوع پرو، یتھ ناو سورۃ البقرہ، یتھ ناو سورۃ البقرہ۔ ییٚلہِ سورۃ البقرہٕچ 126ہِم آیت کریمہ تُہۍ یورٕ گٔژھِتھ پٔرِو، رۄب دپان، ییٚلہِ دعا کوٚر خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام، کتہِ کوٚرُن دعا؟ مکۃ المکرمہس اندر۔ کتہِ کوٚرُن دعا؟ کعبۃ اللہ کِس صحنس اندر۔ کیٛاہ مونٛگُن؟ وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ هَذَا بَلَدًا آمِنًا۔ دعا منگان خلیل الرحمان علی نبینا علیہ الصلوۃ۔ وَإِذْ قَالَ إِبْرَاهِيمُ، ییٚلہِ ووٚن ابراہیم علیہ الصلوۃ والسلامن، ییٚلہِ دعا مونٛگ ابراہیم علیہ الصلوۃ والسلامن، رَبِّ اجْعَلْ هَذَا بَلَدًا آمِنًا۔ پروردگارا، بہٕ آس یہِ شہر آباد کرنہٕ خٲطرٕ، بہٕ آس یتھ شہرس اندر لسنہٕ تہٕ بسنہٕ خٲطرٕ۔ میٲنۍ نیٚچی کوٚر یہِ شہر آباد، ییٚمِس ناو اسماعیل علی نبینا علیہ الصلوۃ والسلام، یُس مےٚ ییٚتھٮ۪نس ترٛوو پننہِ خاندارنہِ سۭتۍ، ہاجرہ علیہ السلامس سۭتۍ۔ ییٚتہِ ٲس نہٕ آبٲدی، ییٚتہِ ٲس نہٕ تمہِ ساتہٕ پاپولیشن، ییٚتہِ اوس نہٕ تمہِ ساتہٕ گرٕ بار، ییٚتہِ ٲس نہٕ تمہِ ساتہٕ انسٲنیت لسان تہٕ بسان۔ مگر میون نیٚچو تہٕ میٲنۍ خاندارِنۍ گٔے یتھ علاقس آباد کران۔ وۄنۍ چھُ ییٚمہِ علاقہٕ خٲطرٕ دعا منگان خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ شہرن چھِ تیٚلہِ شوٗب، بستین چھِ تیٚلہِ شوٗب، گامن چھِ تیٚلہِ شوٗب، قصبن چھِ تیٚلہِ شوٗب، شہرن چھِ تیٚلہِ شوٗب، ییٚلہِ شہرن اندر ژٕ امن کرکھ عطا۔ دعا چھُے منگان خلیل الرحمن علی نبینا علیہ الصلوۃ والسلام، رب اجعل هذا بلدا آمنا۔ یہِ دعا ٲسۍزیو تُہۍ تہِ تہجد گزارو منگان، نفل پرن والیو منگان، کٔشیٖرِ ہٕنٛدیو مسلمانو منگان، کٔشیٖرِ ہٕنٛدیو روزدارو منگان، کٔشیٖرِ ہٕنٛدیو دعا کرن والیو منگان، رب اجعل هذا بلدا آمنا۔ پروردگارا، یہِ شہر بناوُن امنہٕ وول شہر، یتھ شہرس کر امن و شانتی عطا۔ امہِ پتہٕ دوٚیِم دعا، وارزق اہلہ من الثمرات من آمن منہم باللہ والیوم الآخر۔ ییٚلہِ امن کرکھ یتھ شہرس عطا، پتہٕ کٔرزِ یتھ شہرس تِمن یِم با ایمان، یِم آخرتس پٮ۪ٹھ ایمان تھاون وٲلۍ، چٲنِس ذاتِ اقدسس پٮ۪ٹھ ایمان تھاون وٲلۍ، تِمن کٔرزِ یتھ شہرس اندر پھلو منٛز رزق عطا۔ یِمن باغاتن چھِ تیٚلہِ شوٗب، یِمن کھٔزرن چھِ تیٚلہِ شوٗب، اتھ پراپرٹی چھِ تیٚلہِ شوٗب، اتھ غذاہس چھِ تیٚلہِ شوٗب، اتھ بریک فاسٹس چھِ تیٚلہِ شوٗب، یِمن میوہ جاتن چھِ تیٚلہِ شوٗب، یِمن بنگلن چھِ تیٚلہِ شوٗب، یِمن دُکانن چھِ تیٚلہِ شوٗب، یِمن سارنٕے بستین چھِ تیٚلہِ شوٗب، ییٚلہِ گۄڈٕنیتھ امن کرکھ عطا پروردگار۔ رزقس چھُ تیٚلہِ مزٕ، بتس چھُ تیٚلہِ مزٕ، چایہِ چھُ تیٚلہِ مزٕ، مٮ۪وٕ کھٮ۪نس چھُ تیٚلہِ مزٕ، ییٚلہِ امن کرِ عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یورٕ گٔژھِتھ پٔرۍزیو تُہۍ سورۃ النمل، سورۃ 29 آیتِ کریمہ پٮ۪ٹھ برونٛٹھ پٔرۍزیو۔ دۄن ہُنٛد واقعہ کوٚر رۄبن بیان۔ اکھ چھُ پیغمبر، ناو چھُ سلیمان علیہ الصلوۃ، بیٚیہِ اوس تٔمۍ سٕنٛدِ وقتہٕ اکھ خاتوٗن بادشاہ، ناو اوسُس بلقیس۔ ناو کیٛاہ اوسُس؟ بلقیس۔ ییٚلہِ أمِس پننیو یِمو ماتحتو ووٚن، یتھ أنٛدۍ پٔکۍ چھِ اکھ خاتوٗن بادشاہ، تِم چھِ شرکس اندر مبتلا، تِم چھِ بدعاتن اندر مبتلا، تِم چھِ آفتابس پرستش کران۔ سلیمان علیہ الصلوۃ والسلامن سوٗز بلقیسس خط، بلقیسس خط۔ سُہ خط کوٚر اللہ تعالیٰ ہن سورۃ النملس منٛز بیان۔ یُتھُے یہِ خط ووت بلقیسس نِش، بلقیسن بُلٲو پنٕنۍ کیبنٹ، پنٕنۍ منسٹر، پنٕنۍ وزارت۔ امہِ پتہٕ چھُ کنورسیشن گژھان کیبنٹس تہٕ بلقیسس درمیان۔ سۄ کنورسیشن کٔر سورۃ النملس منٛز رۄبن بیان۔ فرماوان بلقیسن ییٚلہِ پنٕنۍ کیبنٹ بُلٲو، أمۍ کیٛاہ ووٚن تِمن؟ قالت یا ایھا الملأ انی القی الی کتاب کریم۔ اے میانیو سردارو، اے میانیو زِٹھیو، اے فلاں منسٹر، اے فستاں منسٹر، انی القی الی کتاب کریم۔ مےٚ کُن آو اکھ خط تراونہٕ، مگر سُہ چھُ عزت دار خط، سُہ چھُ بڑٕ با ادب خط، سُہ چھُ بڑٕ رُت خط۔ سوزن وول کُس چھُ؟ انہ من سلیمان و انہ بسم اللہ الرحمن الرحیم۔ یہِ خط سوزن وول چھُ سلیمان علیہ الصلوۃ۔ یہِ خط چھُ شروع کرنہٕ آمُت بسم اللہ الرحمن الرحیم سۭتۍ۔ یہِ خط چھُ بڑٕ شوٗبہِ دار، بڑٕ عزت دار، بڑٕ رُت خط۔ اور اتھ خطس چھُ گۄڈٕنیتھ لیکھنہٕ آمُت بسم اللہ الرحمن الرحیم۔ اتھ خطس یۄس عبارت چھِ، سۄ تہِ بوٗزِو۔ بِہِو حظ بُزرگ پتھر، بِہِو حظ پتھر، بِہِو پتھر، بِہِو پتھر۔ ألا تعلوا علي وأتوني مسلمين۔ اتھ خطس یۄس عبارت چھِ، اتھ خطس یۄس عبارت چھِ لیکھِتھ، سۄ بوٗزِو۔ سلیمان چھُ ونان، ألا تعلوا علي۔ اے بلقیس، اسہِ مقابل کٔرزِ نہٕ سرکشی، لڑٲے جھگڑٕ کٔرزِ نہٕ کینٛہہ، سرکشی کٔرزِ نہٕ کینٛہہ۔ وأتوني مسلمين۔ مطیع بٔنزِ، فرمانبردار بٔنزِ، مسلمان بٔنزِ، ربس نِش جُکن واجِنۍ بٔنزِ۔ وۄنۍ ییٚلہِ یہِ خط ووت، وۄنۍ بُلو کیبنٹ بلقیسن۔ وۄنۍ چھِ ونان یہِ پننٮ۪ن یِمن وزیرن، قالت يا أيها الملأ أفتوني في أمري ما كنت قاطعة أمرا حتى تشهدون۔ وزیرو، حکومت چلاون والیو، ؤنِو مشورہ یتھ معاملس اندر۔ یہِ چھُ ونان سرنڈر کٔرِو، یہِ چھُ ونان مطیع بٔنِو، فرمانبردار بٔنِو۔ ؤنِو تُہُنٛد کیٛاہ مشورہ چھُ؟ تُہۍ کیٛاہ چھِو یژھان؟ أسۍ کروا سرنڈر؟ أسۍ کروا پنُن پان اوبیڈنٹ پیش، کِنہٕ أسۍ کرو لڑٲے، أسۍ کرو جھگڑٕ؟ روٗد سوال میون، ما كنت قاطعة أمرا حتى تشهدون۔ مےٚ چھُنہٕ زانٛہہ نِمُت فاینل ڈیسیجن، یوٚتتھ تامتھ نہٕ مےٚ تۄہہِ چھُ مشورٕ ہیوٚتمُت۔ از تہِ کرٕ نہٕ بہٕ مشورٕ بغٲر فٲصلہٕ نِنُک کردار پیش۔ گۄڈٕ کرٕ بہٕ تۄہہِ سۭتۍ مشورٕ۔ تُہۍ کیٛاہ چھِو ونان؟ سرنڈر کروا کِنہٕ لڑٲے کرو کِنہٕ جھگڑٕ کرو؟ ؤنِو سا کیٛاہ کرو؟ یہِ چھُ ہٮ۪وان پننِس کیبنٹس مشورٕ۔ وۄنۍ چھِ دِوان وزیٖر مشورٕ۔ قالوا نحن أولو قوة وأولو بأس شديد۔ اے بلقیس، أسۍ چھِ طاقتور، أسۍ چھِ جنگس اندر مٲہِر، اسہِ چھِ ہتھیار، اسہِ چھُ سامان، اسہِ چھُ فوج۔ اسہِ پزِ نہٕ سرنڈر کرُن۔ سون مشورٕ چھُ، أسۍ لڑو، أسۍ کرو حملہٕ، أسۍ کرو پروٹیکشن، أسۍ کرو دفاع۔ أسۍ کھوژو نہٕ سلیمان علیہ السلام سٕنٛدِس خط سوزنس۔ یہِ چھُ سون مشورٕ۔ والأمر إليك فانظري ماذا تأمرين۔ والأمر إليك فانظري ماذا تأمرين۔ مگر ٲخٕر کار بادشاہ چھکھ ژٕ، فاینل ڈیسیجن چھُ چونُے۔ یہِ ژٕ ونکھ، أسۍ چھِ چٲنِس حُکمس برونٛہہ کنہِ جُکن وٲلۍ، مانن وٲلۍ، اطاعت گزار، فرمانبردار۔ وۄنۍ چھِ ونان یورٕ بلقیس، تُہۍ کٔرزیو غور۔ قرآن پرُن چھُ سہل، قرآنس پٮ۪ٹھ غور کرُن چھُ لٲزمی۔ یہِ چھِ زنان، یہِ چھِ مستورات، یہِ چھِ خاتوٗن۔ أمۍ یُس مشورٕ دیُت، یہِ مشورٕ آو تیوٗت ربس پسند، یہِ مشورٕ دیُت ربن پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ غور کٔرزیو، دپان زنانن گژھِ نہٕ مشورٕے ہیوٚن۔ تی چھا ونان؟ یہِ چھا صحیح کتھ کِنہٕ جہالت؟ یہِ چھِ جہالت۔ خاندارنہِ سۭتۍ گژھِ مشورٕ، کورٮ۪ن سۭتۍ گژھِ مشورٕ۔ أمِس بلقیس سُنٛد یہِ مکالمہ تہٕ کنورسیشن آیہِ تیٖژ ربس پسند۔ ییٚلہِ قرآن کوٚر ربن نٲزِل، یہِ کنورسیشن کٔر نٲزِل ربن کٔمِس؟ محمد رسول اللہ۔ ولہٕ حض بہٕ ونے أمۍ خاتوٗنہِ کیٛاہ ووٚن پننٮ۪ن یِمن فوجی جنرلن، کمانڈرن، یِمن وزیرن، یِمن مشیرن۔ قالت إن الملوك إذا دخلوا قرية۔ گوٚبرو، بزرگو، پٔرمٕتیو، میٲنۍ پٲٹھۍ طالب علمو، یہِ آیت بوٗزیو بڑٕ غورٕ سان۔ قالت إن الملوك إذا دخلوا قرية۔ ییٚلہِ فوج چھُ گژھان کُنہِ شہرس منٛز دٲخل، أفسدوها، تِم چھِ کران تتہِ تِتر تہٕ ختم۔ تتہِ چھُ سورُے مۄکلان، تتہِ چھُ سورُے گژھان ختم۔ اکھ چھُ گژھان پراپرٹی لاس، اکھ چھُ گژھان زُو لاس۔ وجعلوا أعزة أهلها أذلة۔ یِم تمہِ شہرٕکۍ عزت دار چھِ آسان، تِم چھِ بے عزت گژھان۔ عزت دار چھِ ذلیل گژھان ییٚلہِ کُنہِ مُلکس منٛز چھِ لڑٲے گژھان، ییٚلہِ کُنہِ مُلکس منٛز چھُ جھگڑٕ گژھان، تتہِ چھُنہٕ عزت روزان باقٕے، تتہِ چھُنہٕ وقار روزان باقٕے، تتہِ چھُنہٕ مقام روزان باقٕے کینٛہہ۔ یہِ چھُ ونان بلقیس پننٮ۪ن یِمن فوجی جنرلن تہٕ افسرن تہٕ یِمن بادشاہن، قالت ان الملوک اذا دخلوا قرية افسدوها۔ ییٚلہِ فوج چھُ کُنہِ شہرس منٛز دٲخل گژھان، تتھ شہرس چھُ گژھان فان، سُہ شہر چھُ گژھان تِتر تہٕ بِتر، سُہ شہر چھُ گژھان ڈسٹرب۔ وجعلوا اعزة اهلها اذلة وكذلك يفعلون۔ تمہِ شہرٕکۍ عزت دار شہری چھِ گژھان ذلیل تہٕ خوار، تِمن چھِ ریش رٔٹِتھ کھکھٕر دِنہٕ یِوان، تِمن چھِ ٹوپٮ۪ن بے قدری کرنہٕ یِوان، تِمن چھِ 60 وُہرٮ۪ن بے قدری کرنہٕ یِوان، تِمن چھِ 70 وُہرٮ۪ن بے قدری کرنہٕ یِوان۔ وكذلك يفعلون۔ یِم تہِ چھِ یی کرن وٲلۍ۔ میون مشورٕ چھُ، لڑٲے پڑٲے تہٕ جھگڑٕ پگڑٕ مہٕ کٔرِو کینٛہہ، سیوٚد کٔرِو سرنڈر۔ کٔمِس برونٛہہ کنہِ؟ سلیمان علیہ الصلوۃ والسلامس برونٛہہ کنہِ۔ امہِ برونٛہہ کرو أسۍ بیاکھ تہِ کانٛہہ چیٖز سمجھاونٕچ کوٗشش۔ یہِ چھِ بلقیس یِمن ونان، بہٕ وٕچھِ یہِ چھا لڑایہِ گوٚڑ بادشاہ کِنہٕ یہِ چھُ امن پسند بادشاہ۔ أمِس سوزو أسۍ تحفہٕ وغیرہ، سُہ پٔرِو تُہۍ سورہ نملس اندر۔ مگر میانہِ موضوعُک چھُ یہِ لُبہِ لُباب، اسلام چھُ پسند کران امن تہٕ شانتی۔ اسلام چھُنہٕ لڑٲے تہٕ جھگڑٕ پسند کران کینٛہہ۔ یہِ گوٚو بلقیس، ییٚلہِ مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ ووت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابن ماجہ، سنن ترمذی کہِ حوالہٕ، عبداللہ بن سلام، سٲری پٔرِو رضی اللہ تعالیٰ، فرماوان، لما قدم النبي صلى الله عليه وسلم المدينة، ییٚلہِ مدینہ منورہس اندر قدم مبارک ٹھہرٲے محمد رسول اللہ صلی اللہ علیہ وسلم، درٛاو سورُے مدینہ استقبالس۔ ژۄپٲرۍ ٲس آواز۔ کیٛاہ ٲس آواز؟ وقيل قد قدم رسول الله، قد قدم رسول الله صلی اللہ علیہ وسلم۔ سٲری ٲسۍ ونان، تشریف فرما سپُد محمد رسول اللہ صلی اللہ علیہ وسلم۔ لُکھ گٔے جمع، بہٕ تہِ درٛاس، فجئت فی الناس لأنظر۔ عبداللہ بن سلام دپان، بہٕ تہِ درٛاس وٕچھنہٕ خٲطرٕ۔ مےٚ دوٚپ، بہٕ تہِ کرٕ زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے بہٕ تہِ درٛاس لُکو منٛز، مےٚ تہِ ترٲو نظرہ رویہِ مبارکس۔ عرفت ان وجهه ليس بوجه كذاب۔ مےٚ یُتھُے چشمہٕ تُجہِ رویہِ مبارکس کُن، مےٚ دیُت وجوٗدن تہٕ دِلن گوٲہی، اے عبداللہ، یہِ رویہِ مبارک ہیٚکہِ نہٕ اپزٲرۍ سُنٛد روے ٲسِتھ کینٛہہ۔ یہِ رویہِ مبارک چھُ پٔزۍ سُنٛد روے، یِہوٚے چھُ ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ۔ یتھ مولوی صٲبن ووٚن، تس نوٗرٕ بٔرتِس نُندٕ بٲنِس تاجور شاہس۔ نظر تراونٕچ ٲس تور عبداللہ بن سلامس۔ تس نوٗرٕ بٔرتِس نُندٕ بٲنِس تاجور شاہس، جبریل باونی آس کیٛاہ اسرار مدیٖنس۔ جبریل باونی آس کیٛاہ اسرار مدیٖنس۔ پتہٕ کیٛاہ گوٚو؟ ژٔلۍ پرٛٲنۍ بدعت مون سنت اہلِ یقینو۔ ژٔلۍ پرٛٲنۍ بدعت مون سنت اہلِ یقینو۔ لوٚگ جلوٕ ترٛاوٕنہِ سون مذہب دار مدیٖنس۔ لوٚگ جلوٕ تراونہِ سون مذہب دار مدیٖنس۔ وۄنۍ کیٛاہ تمع؟ یِم چشمہٕ وٕچھان نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ عرشہِ والہِ حجُک موسمے ہیوٚتُن واتُن، کرناہن نہ یہِ سٲرٕے جماعت زیارت بیت اللہ، زیارت مسجد نبوی۔ آمین یا رب العالمین۔ یِم چشمہٕ وٕچھان، یِم چشمہٕ وٕچھان نوٗرِ وتہِ ہٕنٛز گردِ مُبارک۔ ہا عرشہِ والیا فرشہِ کٮ۪ن دِتھ تار مدیٖنس۔ ہا عرشہِ والیا فرشہِ کٮ۪ن دِتھ تار مدیٖنس۔ کیٛازِ؟ یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سرو وٕچھہکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ ییٚلہِ نہٕ طاقتٕے گوٚو تہٕ لاسٹس کرٛٮ۪کھ۔ کر ہوش انور توش فراموش مو کر زا۔ در خواب گژھا یا پکن بیدار مدیٖنس۔ وٲتۍ مدیٖنہ منورہ۔ عبداللہ بن سلام ونان رضی اللہ، فکان اول شیء سمعته تکلم به، یُس مےٚ گۄڈٕنیُک خطبہٕ بوٗز، یُس مےٚ گۄڈٕنیُک کلام بوٗز، یُس مدیٖنہ منورس منٛز وٲتِتھ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن، اکھ کوٚرُس بہٕ رویہِ مبارکان متٲثر، بیٚیہِ کوٚرُس بہٕ ییٚمہِ خطبن متٲثر۔ گۄڈٕنیُک خطبہٕ یُس مدیٖنہ منورہ وٲتِتھ پرن وول بنیو، بوزناون وول بنیو، ہیٚچھناون وول بنیو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کیٛاہ اوس؟ یا ایھا الناس، اے مدیٖنہ کیو لوٗکو، تُہۍ مہٕ بامبرِو، یور آیہِ نہٕ جھگڑٕ آلوٗد جماعت، یور آیہِ نہٕ فتنہٕ پرور جماعت، یور آیہِ نہٕ فساد بپا کرن واجِنۍ جماعت۔ ؤلِو بوٗزِو گۄڈٕنیُک خطبہٕ کیٛاہ چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا ایھا الناس افشوا السلام۔ مدیٖنہ کیو لوٗکو، مےٚ پتہٕ پتہٕ پکن والیو، تیٚلہِ چھُو میٲنۍ وفادار، ییٚلہِ سلام کٔرِو عام، ییٚلہِ سلامتی کٔرِو عام، ییٚلہِ یہِ امنُک پیغام واتنٲیِو گرٕ گرٕ، قریہ قریہ تہٕ بستی بستی۔ اے میانیو اُمتیو، ییٚلہِ ژےٚ بوے آسی سمکھان، گۄڈٕ ٲسۍزٮ۪س نہٕ ونان گرِ چھا خٲرٕے، گۄڈٕ ٲسۍزٮ۪س نہٕ ونان مول موج چھا ٹھیٖکھٕے، گۄڈٕ ٲسۍزٮ۪س نہٕ ونان بوے بیٚنہِ چھا ٹھیٖکھٕے۔ گۄڈٕنیُک کلام ٲسۍزِ بٲیِس ونان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ سۭتۍ ملاقات کرن والہِ، ژٕ روز مطمئن، چون زُو چھُ محفوظ، چون عزت چھُ محفوظ، چون مال چھُ محفوظ، چٲنۍ پراپرٹی چھِ محفوظ، چون خوٗن چھُ مےٚ نِش محفوظ۔ یُس یہِ مُسلمان، یہِ چھُنہٕ نہ کٲنٛسہِ ہٕنٛدِس خوٗنس زاگان، نہ چھُ کٲنٛسہِ ہٕنٛدِس مالس زاگان، نہ چھُ کٲنٛسہِ ہٕنٛدِس زُوس زاگان۔ یہِ مُسلمان چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس زُوس رٲچھ کرن وول، عزتس رٲچھ کرن وول، خوٗنس رٲچھ کرن وول۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، گُزٲرِکھ 10 ؤری مدیٖنہ منورہ اندر۔ کٔژ ؤری؟ 10 ؤری۔ 10 ہجری منٛز کوٚرُکھ حجۃ الوداع۔ 10 ہجری منٛز کیٛاہ کوٚرُکھ؟ حجۃ الوداع ؤنۍتوس یا وداع ؤنۍتوس۔ کٔژ ہجری اندر؟ اکھ گٔے مدیٖنٕکۍ 10 ؤری، بیٚیہِ گٔے مکٕکۍ 13 ؤری۔ کٔژ ؤری گٔے؟ 23 ؤری۔ 23 ؤرۍ بعد پوٚرُکھ اتھ حجس منٛز واز۔ واز تھٲیِو تُہۍ تہِ یاد، بہٕ تہِ یاد، بیٚیہِ دِمو سٲرسٕے دُنیاہس پیغام۔ کیٛاہ ووٚنہکھ؟ حجۃ الوداع کِس موقعس پٮ۪ٹھ، الا اخبرکم بالمؤمن۔ ریش گوٚو پوٚز، نماز گٔے پوٚز، روزٕ گٔے پوٚز، زکوٰۃ گوٚو پوٚز، حج گوٚو پوٚز۔ الا اخبرکم بالمؤمن۔ 23 ؤری گُزرنہٕ بعد چھُ بیٚیہِ اعادٕ کران، بیٚیہِ رِپیٖٹ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ونہوا کُس گوٚو پٔزیور مومن؟ کُس گوٚو پٔزیور مومن؟ ریش تھاوُن گوٚو پوٚز، کلس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ تہِ گٔے پوٚز، نماز پرٕنۍ تہِ گٔے پوٚز۔ 23 وٕہٕرۍ چھُکھ بیٚیہِ پاوان یاد، الا اخبرکم بالمؤمن۔ اے مےٚ سۭتۍ حج کرن والیو، ؤلِو بہٕ ونہو کُس گوٚو پٔزیور مومن، کُس گوٚو پٔزیور ایماندار، کُس گوٚو؟ تُہۍ تھٲیِو یاد، بیٚیہِ ؤنِو سٲرسٕے دُنیاہس۔ قال من أمنه الناس على دمائهم وأموالهم، وفي رواية قال من أمنه الناس على أنفسهم وأموالهم۔ پٔزیور مومن گوٚو سُہ، پٔزیور ایماندار گوٚو سُہ، پٔزیور مسلمان گوٚو سُہ، ییٚمِس نِش انسٲنیتس آسہِ اطمینان، یہودس، نصاراس، بٹس، غٲر مسلمس آسہِ اطمینان۔ ژےٚ یوت تہٕ مےٚ یوت گژھِ نہٕ اطمینان آسُن، سٲرسٕے انسٲنیتس گژھِ اطمینان میلُن۔ یہِ چھُ کٔشیٖرِ ہُنٛد مُسلمان، یہِ چھُ ہندوستانُک مُسلمان، یہِ چھُ عربُک مُسلمان، یہِ چھُ عجمُک مُسلمان۔ سٲرسٕے انسٲنیتس گژھِ اطمینان میلُن۔ مُسلمانس نِش چھُ میون زُو محفوٗظ، میٲنۍ پراپرٹی محفوٗظ، میون خوٗن محفوٗظ، میون عزت محفوٗظ۔ ییٚمِس مُسلمانس نِش تہٕ غٲرن یہِ ٹھٹھ آسہِ کہِ نہ، أمِس نِش چھُنہٕ میون عزت تہٕ میون مال تہٕ میون خوٗن محفوٗظ کینٛہہ، سُہ مُسلمان چھُنہٕ ایمان کِس دعواہس منٛز پٔزیور۔ پٔزیور چھُ سُہ ایمان کِس دعواہس منٛز غٲرن گژھِ اطمینان میلُن۔ ییٚمِس مُسلمانس نِش چھُ میون زُو تہِ محفوٗظ، میون خوٗن تہِ محفوٗظ، میون مال تہِ محفوٗظ۔ یِتھ پٲٹھۍ کٔشیٖرِ ہٕنٛدیو مُسلمانو پٔتمٮ۪ن دۄہن منٛز ہوو تُہنٛدِس کردارس مبارک، تُہنٛدِس گُفتارس مبارک، تُہنٛدِس رفتارس مبارک، تُہنٛدِس اخلاقس مبارک، تُہنٛزِ دینداری مبارک، تُہنٛدِس انسانیت پسند آسنس مبارک۔ یِتھ پٲٹھۍ تُہۍ یِم وِزِٹر، ٹوٗرِسٹ، سیاح پننٮ۪ن گرن منٛز کٔرِو پروٹیکٹ تہٕ محفوٗظ۔ یہ ہمارا دین ہم سے مطالبہ کرتا ہے۔ دیٖن ونان، مُسلمان گژھِ نہٕ آسُن کٲنٛسہِ انسانس تکلیف واتناون وول۔ دیٖن ونان، یُس کٲنٛسہِ ہٕنٛدِس زُوس زاگہِ ہنٛگہٕ منٛگ۔ دیٖن ونان، یُس کٲنٛسہِ ہٕنٛدِس مالس زاگہِ ہنٛگہٕ منٛگ، یُس کٲنٛسہِ ہُنٛد خوٗن بہایہِ ہنٛگہٕ منٛگ۔ دیٖن ونان سورہ مائدہس اندر، من قتل نفسا بغیر نفس او فساد فی الارض، ییٚمۍ کانٛہہ انسان مور، ییٚمۍ نہٕ کانٛہہ اوس مورمُت، بے گناہ مورُن، یا کوٚرُن زٔمیٖنس اندر امہِ سۭتۍ فساد بپا، سٲنِس کھٮ۪نس چٮ۪نس ترٛٲوُن آب، سون کھیوٚن چیوٚن بنووُن رب، کچھ نہیں کھایا ان دنوں، بہت پریشان ہوئے، بہت پشیمان ہوئے، بہت ذلیل اور رسوائی کے لحظات و لمحات ہم اندر ہی اندر جی رہے ہیں۔ یہ نہیں ہونا چاہیے۔ اس کی جتنی بھی مذمت کی جائے اتنی کم ہے۔ سب انسان قابل احترام ہے، سٲری انسان چھِ قابل احترام۔ انسان ہیٚکہِ نہٕ انسانس زُو کٔڑِتھ، انسان ہیٚکہِ نہٕ انسانس مٲرِتھ۔ رۄب ونان، ییٚمۍ کانٛہہ ہنٛگہٕ منٛگہٕ مور، فکأنما قتل الناس جمیعا۔ ہتا اکھ مارن والیا۔ کٔشیٖر چھِ ییٖژاہ امن پسند، ییٚتہِ چہِ لینگویج منٛز چھُنہٕ وُنہِ سامانن ناوٕے۔ أسۍ چھِ یِمو چیٖزو نِش بٔری۔ نہ ٲسۍ أسۍ جھگڑس سۭتۍ، نہ ٲسۍ أسۍ فسادس سۭتۍ، نہ چھِ أسۍ خوٗن ریزی سۭتۍ۔ أسۍ ٲسۍ راتھ تہِ امن پسند، أسۍ چھِ از تہِ امن پسند، أسۍ چھِ پگاہ تہِ امن پسند۔ أسۍ چھِو تۄہہِ پننٮ۪ن گرن منٛز جاے دِنہٕ وٲلۍ۔ البتہ چھُ اَسہِ اکوے قصوٗر، یہِ گوٚو سانہِ سرِ زٔمیٖن پٮ۪ٹھ گوٚژھ نہٕ گژھُن، سانہِ سرِ زٔمیٖن پٮ۪ٹھ۔ یہِ چھُ اَسہِ افسوٗس، مگر أسۍ چھِو وِد اتھارٹی ونان، کٔشیٖر چھو امہِ نِش بری الذمہ۔ جامع اہل حدیث شیر باغ پٮ۪ٹھ چھُ اتھ پٮ۪ٹھ أسۍ سراپا احتجاج کران، سراپا احتجاج کران۔ أسۍ چھِو یِمن سارنٕے خانوادن ہٕنٛدِس تعزیتس منٛز برابر شریٖک، چاہے مسلمان گُزرے، چاہے غٲر مسلم گُزرے، أسۍ چھِو تمامن ہٕنٛدِس خانوادس سۭتۍ برابر تعزیتس اندر شریٖک۔ کیازِ أسۍ چھِو نہٕ نم تہِ اندر تُلنہٕ خٲطرٕ اسلامن کُنہِ صوٗرتس اندر یلہٕ ترٲومٕتۍ۔ أسۍ اگر نم تہِ تُلو، اسہِ چھُ نم تُلنس اندر تہِ ادب تہٕ احترام ہیٚچھناونہٕ آمُت۔ اسہِ چھُ وننہٕ آمُت انسٲنیتُک بقا، انسٲنیتُک فلاح، انسٲنیتٕچ بہبوٗدی۔ تتہِ چھُ وننہٕ آمُت، یاد تھٲیِو، ییٚمہِ خطبُک ٲخری حدیث مبارک، تتہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، رأيت رجلا يتكلم في الجنة بشجرة۔ بہٕ آس جنتُک سیر کرناونہٕ، مےٚ وُچھ جنتس منٛز اکھ شخصا نژان، أمِس ٲس نہٕ کُنہِ جایہِ رُکاوٹ۔ یہِ دٔچھِنۍ نژِ ہے، کھووُرۍ نژِ ہے، پٔتۍ نژِ ہے، برونٛٹھ نژِ ہے، أمِس ٲس آزٲدی جنتس منٛز نژنہٕ خٲطرٕ۔ مےٚ پرُژھ جنت کٮ۪ن محافظن، یہِ کِتھ وٲتۍ ووت جنتس؟ مےٚ ووٚن جنت کیو محافظو، أمِس شخصس دیُت جنت پروردگارن ییٚمہِ سۭتۍ أمِس ٲس اکھ کُل، اکھ پراپرٹی۔ کُل ٲسٕس پراپرٹی۔ کیٛاہ ٲسٕس پراپرٹی؟ کُل۔ مگر اپٲرۍ ٲس انسٲنیت پکان، تِمن اوس واتان تکلیف أمۍ سٕنٛدِ امہِ کُلہِ سۭتۍ۔ أمۍ وُچھ، امہِ کُلہِ سۭتۍ چھُ واتان یپٲرۍ بٹس، غٲر مسلمس، یہوٗدِس، نصاراس، مسلمانس پکنہٕ وِزِ تکلیف۔ أمۍ کیٛاہ کوٚر کٲم؟ قد قطعها۔ أمۍ أنۍ مکتبر گرِ، مکس گرِ، آرٕ گرِ۔ أمۍ ژوٚٹ یہِ کُل۔ یُتھُے یہِ کُل أمۍ ژوٚٹ، فشکر اللہ لہ، رۄب بنیوس یہِ عمل کرنس تیوٗتاہ قدردان، فغفر لہ، اللہ تعالیٰ ہن کوٚر أمِس 40، 60 ؤرین ہٕنٛدٮ۪ن گۄناہن مغفرت۔ یہِ کوٚر جنتس منٛز دٲخل ذاتِ پاکہِ حضرت اللہ۔ یہِ گوٚو کُل ژٹنس پٮ۪ٹھ۔ تابحال یُس کٔشیٖرِ ہٕنٛدیو مسلمانو کردار ہوو، البتہ کرو أسۍ گُزٲرِش، یِم کٔشیٖرِ ہٕنٛدۍ تاجر، یِم کٔشیٖرِ ہٕنٛدۍ طلبہ تہٕ طالبات نٮ۪بر پرن، ان بے قصوروں کو حفاظت میں رکھنا آپ کی ذمہ داری بنتی ہے۔ تِمو کیٛاہ کوٚر؟ تِمو سانیو شاگردو، تِمو طلباہو، تِمو تاجرو، أسۍ چھِو تۄہہِ گرن منٛز جاے دِوان، أسۍ چھِو تۄہہِ پننِس کلس پٮ۪ٹھ جاے دِوان۔ یِمن سانٮ۪ن گوٚبرن یِم نٮ۪برٕ پرن، یہِ راتہٕ پٮ۪ٹھ وُچھ، بہت درد ہوا، بہت تکلیف ہوا۔ کینٛہہ گژھِ نہٕ سانٮ۪ن طلبہن تہٕ سانٮ۪ن کٲم کرن والٮ۪ن سۭتۍ تتہِ تکلیف یُن واتناونہٕ۔ انسٲنیت چھِ پشیمان۔ فلاح تہٕ بہبوٗدی خٲطرٕ کٔرِو کٲم۔ أسۍ کٲشِرۍ چھِو امن پسند، أسۍ چھِو نہٕ لڑٲے تہٕ جھگڑٕ تہٕ فتنہٕ فسادٕکۍ زانٛہہ تہِ روٗدمٕتۍ روادار۔ سانٮ۪ن یِمن کٲشِر طلبہن، طالباتن تہٕ یِمن مزوٗرن تہٕ یِمن بٮ۪مارن کٔرِو تتہِ امن و شانتی ہُنٛد کردار پیش، یِمن کٔرِو حفاظت پیش۔ أسۍ چھِو اتھ پٮ۪ٹھ سراپا احتجاج، ییٚتہِ گوٚو، أسۍ چھِ تتھ پٮ۪ٹھ سراپا احتجاجس اندر۔ یہِ گژھِ نہٕ گژھُن کینٛہہ۔ یِم تہِ اتھ اندر چھِ، تِم چھِنہٕ انسٲنیتٕکۍ خیر خواہ، تِم ہیٚکن نہٕ مسلمان ٲسِتھ، تِم ہیٚکن نہٕ اسلامٕکۍ دعوے دار ٲسِتھ کینٛہہ۔ تِم چھِ انسٲنی روٗپس منٛز درندٕ تہٕ وحشی، انسٲنی روٗپس منٛز درندٕ تہٕ وحشی۔ أسۍ چھِ کنڈم کران، أسۍ چھِ مذمت کران۔ آیندٕ دِیِن یِتھیو حالاتو نِش نجات۔ ذاتِ پاکہِ حضرت اللہ جل شانہ سٲرسٕے انسٲنیتس کٔرِن رٲچھ تہٕ حفاظت۔ ربِ کائنات تۄہہِ تہِ کٔرنو رٲچھ تہٕ حفاظت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔